یِمو نقشبند مولا سٕنٛدۍ ناو ؤنِو، لٲزِم وٕچھُن تس چھُ اللهم صل على محمد وآل حمد نعت نقد سپنہِ مستقیم۔ اکی آواز ؤنِو۔ لٲزِم وٕچھُن تس چھُ لٲزِم وٕچھُن۔ اللهم صل على محمد وآل محمد۔ دَپدِ حلیمہ، حلیمہ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ صلوات آخر۔ اللهم صل على محمد۔ حلیمہ۔ اللهم صل على محمد وآل محمد۔ سیوٚد گژھنہٕ موٗجوٗب صلوات اکھ کٔرِو۔ اللهم صل على محمد وآل محمد۔ واو تُہۍ سمجھ کِتھ کٔنۍ چھِ ترٛاوُن۔ حلیمہ، حلیمہ۔ اللهم صل على محمد وآل۔ بہرحال گۄڈٕنیتھ گوٚو صحیح کٲفی چھُ۔ ژیر گوٚو وقت تَوَے۔ یُس حمد پرِ، یعنی ذکرِ خدا، تَمہِ پتہٕ ذکرن منٛز چھُ خاص ذکر، ذکرِ پروردگار، تَمہِ پتہٕ ذکرِ رسولِ خدا۔ یِمن دۄن ذکرن چھُ زیٖنت، یعنی معراج۔ یِم زٕ ذکر چھِ شیٖریٖن، مگر ییٚلہِ سۭتۍ آسہِ ذکرِ شیرِ، صلوات۔ اللهم صل على محمد وآل محمد۔ تَمہِ کِس محرمس سٲری جوان ونان، زیرِ قدم زیر۔ صل على محمد وآل۔ تَمہِ کِس محرمس۔ تَلہٕ حض ؤنِو زیرِ قدم اللهم صل على محمد وآل محمد۔ ؤنِو فرشے، فرشے۔ اللهم صل على محمد وآل محمد۔ شہپر کریت بال۔ فرشے، فرشے۔ اللهم صل على محمد وآل محمد۔ خدا تعالیٰ سون موضوع۔ آمین۔ بہرحال موقع چھُ حض ییٚمِس حاج صٲبَس واتنٲوِن خۄدا بصحیح سلامت انشاءاللہ۔ آمین، آمین۔ أمِس سان کٔرِن اَسہِ تہِ نَیہِ ؤریہِ حجِ بیت اللہ نصیب۔ آمین۔ تمنا جناب شہپر کران، ترٛاونا میانٮ۪ن پرن پٮ۪ٹھ پاے جناب امیر المومنین۔ مےٚ ہُرے رُتبہٕ عالم بالا۔ جی جناب زہرا سلام اللہ علیہا، بلند صلوات۔ اللهم صل على محمد وآل محمد۔ شہپر کریس بال، فرشے، فرشے۔ اللهم صل على محمد وآل محمد۔ امام زمانس نقل کام۔ کُس مولا، کُس مولا؟ تۄہہِ دِیہِ نہٕ رٔٹِو بیت اللہ لَبہِ صفا۔ اللهم صل على محمد وآل محمد۔ مولاس دِیہِ نہٕ ؤنِو بیت اللہ لَبہِ صفا۔ عالم ییٚلہِ قبلہٕ۔ اللهم صل على محمد وآل محمد۔ کٔرِتھ مکان پنُن ؤنِو دوشے، دوشے۔ علی محمد و آل محمد۔ بہرحال، ییٚتہِ چھِنہٕ تُہٕنٛز مدتٕچ ضروٗرت، درد چھُ تۄہہِ پتہٕ پتہٕ انشاءاللہ۔ تَتہِ چھِنہٕ وَننٕچ ضروٗرت۔ یعنی ییٚلہِ گۄڈٕنیُے آو امیر المومنین، تُہُنٛد یہِ سبحا بیت اللہ، ییٚلہِ قبلے عالم، یعنی رُتبہٕ لوٚگ خانہ کعبہ کر، ییٚلہِ گۄڈٕنیُے آو امیر المومنین۔ اللهم صل على محمد وآل محمد۔ مولا سٕنٛدِ یِنہٕ بیت اللہ لبہِ صفا۔ اللهم صل على محمد وآل محمد۔ پنٕنۍ ژےٚ پٔتِم تہِ وَنو، دوشے، دوشے۔ اللهم صل على محمد وآل۔ ییٚلہِ ژوٚٹ ژوٚٹ وَن، طویل گژھن۔ بُتھ چھِ خانہ کعبس منٛز، بۄن چھِ والُن۔ پکان چھُ جناب رسول خدا۔ صلی اللہ علیہ وسلم۔ اللہ چھُس مولائے متقیان امیر المومنین۔ ییٚمہِ ساتہٕ آے، ہے، یِہُنٛد انتظام چھُنہٕ۔ جناب رسول خدا علی مرتضیٰ دِتو، یا رسول اللہ، ؤلِو، کھٔسِو دوشن۔ ؤلِو سا۔ تُہۍ چھِو پاے تو جناب محمد مصطفیٰ۔ صلی اللہ علیہ وسلم۔ یہِ تھووُن دوشے علی مرتضیٰ۔ بۄن گٔے آواز، یا رسول اللہ۔ علی مرتضیٰ ہن دِژ آواز، یا رسول اللہ، دوٚیِم پاے تُلزٮ۪ن، میون طاقت چھُنہٕ، بہٕ کرٕ برداشت، تِکیازِ یہِ چھُ بارِ نبوت۔ صلوات کٔرِو۔ اللهم صل على محمد وآل محمد۔ دوٚپنَس، یا علی، ؤلِو۔ پتہٕ گوٚو سوار دوشن پٮ۪ٹھ۔ گۄڈٕنِچ لٹہِ جناب علی مرتضیٰ ہن دوٚپُس، بہٕ کرٕ نہٕ برداشت، یِم چھِ دوشے رسول اللہ۔ دوٚیمہِ لٹہِ تہِ ووٚنُن، ترٛیٚیِمہِ لٹہِ کھیوٚو رسول خدا علی مرتضیٰ ہس کُن۔ دوٚپنَس، یہِ چھُے حُکمِ رسول اللہ۔ اللهم صل على محمد وآل محمد۔ دوشن پٮ۪ٹھ سوار علی مرتضیٰ۔ فرمووس، اَمہِ پتہٕ بُتھ وٲلِتھ تہِ وَننہٕ، مگر فرمووُکھ علی مرتضیٰ تَمہِ پتہٕ، یا مولا، ییٚلہِ تُہۍ اَتھ درجس پٮ۪ٹھ ٲسِو، اَسہِ ؤنِو حالا۔ دوٚپنَکھ، یُتُے بوٗزِو تُہۍ، یُتھُے بہٕ دوشن پٮ۪ٹھ سوار سپنُس، تیوٗت تھدیوس، یعنی میون مقام تھدیو تیوٗتاہ، عظمتِ رسول خدا کوٚرُن بیان۔ رسول خدا سٕنٛز عظمت کۭژاہ چھِ؟ میون مقام گوٚو تیوٗتاہ بُلند، یۄس یہِ عرشٕچ کُرسی چھےٚ، اَتھ تہٕ مےٚ منٛز گوٚو صرف اَکہِ کمٲے ہُنٛد فرق۔ اللهم صل على محمد وآل محمد۔ عظمت رسول خدا چھُ اَمہِ وِزِ بیان کران امیر۔ گۄڈٕ دِیِو نا جوانن۔ دپان محبو، حج چھِ سختی، یعنی حج تَتہِ پرنس منٛز تہِ سختی۔ انشاءاللہ خدا کَرِ تۄہہِ تہِ نصیب۔ آمین یا رب۔ مت تہِ چھِ ضروٗرت حجس، حج پرو انشاءاللہ۔ وَنہٕ بہٕ تۄہہِ۔ حضرت مریم دپیاو، دپیاو وۄنۍ یہِ حُکم۔ حضرت مریم اللهم صل على محمد۔ دپان محبو، ؤنِو دپیاو حضرت مریم۔ اللهم صل مقام۔ وقتِ ولادتی سابقہ۔ اللهم صل على محمد وآل محمد۔ حضرت ؤنِو دَپیٛاو، حضرت مریم۔ در قاب مقامو وقتِ ولادتی اللهم صل على محمد وآل محمد۔ حضرت مریم چھےٚ پکان۔ ییٚلہِ پکان چھِ، نزدیٖک اوس اوٚتُتھ، ییٚتٮ۪تھ منتخب ٲس گٔمٕژ جاے کعبٕچ۔ منتخب، کعبہٕ اوس نہٕ بنیومُت، بلکہِ منتخب ٲس جاے کعبٕچ۔ یُتھُے اوترٕ ووت، دِلہٕ منٛز کوٚرُن خیال، دوٚپُن، ییٚتی رُکہٕ، بۄدُن یی حضرتِ۔ دوٚپُن، ییٚتی رُکہٕ، بیٚہمہٕ، بۄدُن یی حضرتِ۔ وُنہِ چھُ خیالٕے گژھان۔ سپُنُس یان دپان ندایہِ فراق۔ اللهم صل على محمد۔ یان دپان سپُنُس ندایہِ فراق۔ اللهم صل على محمد۔ ییٚتی کر قیام، ییٚتی کر قدحا لوسا۔ اللهم صل على محمد وآل محمد۔ پروردگار، یا مریم، ژےٚ چھےٚ نا پَے ژٕ کَتھ جایہِ چھَکھ؟ اَتہِ گژھ دوٗر، یہِ چھےٚ نہٕ عیسیٰ سٕنٛز جاے، بلکہِ یہِ چھےٚ جاے وسیع جناب محمد مصطفیٰ حیدر۔ اللهم صل على محمد وآل۔ ؤنِو یان دَپان سپُنُس ندایہِ فراق۔ قدحا لوسا۔ اللهم صل على محمد وآل محمد۔ طویل گوٚو ٹایم، اگر آسہِ ہا، ییٚتہِ تہِ تُلہٕ ہا بیٛاکھ چیٖز۔ چھُ کیٛاہ رُتبَے حیدر کرار، قٲبِلِ اظہار، منٛز جامع الاخبار، حدیثہ کر بے نام۔ صلوات۔ اللهم صل على محمد وآل۔ تِکیٛازِ تُکُن گژھنٕے چھُنہٕ اوٚڑ گٲنٛٹہٕ۔ مگر یہِ کعبہٕ بناونس منٛز کۭژاہ محنت تُج حضرت ابراہیم۔ ابراہیم۔ أمۍ سٕنٛدِ شانس پٮ۪ٹھ پٔرِو نا بلند صلوات۔ اللهم صل على محمد وآل محمد۔ یعنی طواف چاہے قبرِ امام حسینس کٔرِن یا خانہ کعبس۔ مقصد چھُ اَکُے، طواف کٔرِتھ چھُ اِنسان تیُتھُے گژھان، یُتھ ماجہِ آسہِ دِوان۔ صلی علی محمد و آلہ۔ ییٚلہِ یہِ حٲج چھُنہ گرِ نیران، یِم چھِ أمِس کینٛہہ نِشٲنی۔ گۄڈٕنٮ۪تھ گژھِ یہِ سورُے، اگر حق آسٮ۪س کٲنٛسہِ، یہِ دیُن۔ بلکہِ رٮ۪وایتَس منٛز چھُ، اَکھا اوس، یہِ گُزریو۔ عٲلِم اَکھ اوس، دوس أمِس، دۄنوَے ٲسۍ عٲلِم۔ أسۍ دوٚپ أکِس، دوٚپنَس، ییٚلہِ مَرَکھ، بہٕ وَنَے تورُک تہِ احوال۔ پانہٕ ؤنۍ کوٚرُکھ عہد۔ مومِن ٲسۍ۔ اَمہِ پَتہٕ ییٚلہِ یہِ عٲلِم گُزریو، یہِ چھُنہٕ أمِس خوابَس منٛز یِوان۔ یہِ چھُ سٮ۪ٹھاہ پرٛاران تہٕ مۄخصر وٕچھُن اَتہِ۔ یہِ وٕچھُن کُرسی اَکھ سجٲیِتھ، اَتھ پٮ۪ٹھ وٕچھُن یہِ بِہِتھ۔ أمِس برٛونٛہہ کَنہِ خدمت گُزار، یِم أمِس پرٛٮ۪تھ وقتہٕ برٛونٛہہ کُن برٛونٛہہ کُن یِوان، مگر اَکہِ اَکہِ ساتہٕ پَتہٕ وٕچھُن اَشدا یِوان۔ أمِس وٕچھُن اَکہِ اَکہِ ساتہٕ پَتہٕ اَشدا یِوان، یہِ أمِس کھٮ۪وان، یعنی اَکہِ طرفہٕ کھٮ۪وان، بیٚیہِ طرفہٕ گژھان، یعنی ایذا، یہِ چھُ أمِس عذاب۔ یہِ وٕچھ أمِس، دوٚپنَس، مےٚ وَن تہٕ ژےٚ دَپیو۔ دوٚپنَس، ژےٚ کیٛاہ وَنَے؟ دوٚپنَس، یہِ کیٛاہ؟ دوٚپنَس، یہِ چھُ مےٚ ایذا۔ مےٚ نہ چھَنہٕ زِندگی منٛز کانٛہہ غلطی کٔرمٕژ۔ بہٕ اوسُس اَکہِ دۄہ پَکان، تۄہہِ وَنہٕ، بلکہِ پنٛنِس پانَس۔ مےٚ ما آسہِ کٲنٛسہِ ہُنٛد مغز تٔمِس۔ کیٛازِ گۄڈٕ چھِ یِمَے چیٖز، تَمہِ پَتہٕ چھُ کربلا، تَمہِ پَتہٕ چھُ حج، تَمہِ پَتہٕ چھُ جِہاد۔ کیٛازِ دُنیاہَس منٛز اوس نہٕ کِہیٖنۍ۔ اَمہِ پَتہٕ دوٚپُس، بہٕ اوسُس پَکان، تِکیٛازِ پہچان ٲسٕم الگ، اگر بہٕ کٲنٛسہِ کانٛہہ وَنہٕ ہا کَتھ، یہِ اوس مانان۔ بیٚیہِ اوس أمِس میٛٲنِس بٕتھِس کُن نظر، یہِ اوس مانان۔ أمِس اوس ضروٗر، مجبوٗر اوس گژھان۔ بہٕ چھُس پَکان دُکاندارَس نِش، نفرا یِمَن گٔے لَڑٲے۔ یِم چھِ پانہٕ ؤنۍ جٔژ کَران، لَڑٲے کَران۔ ہورٕ ییٚلہِ بہٕ ووتُس، مےٚ دوٚپ، تۄہہِ کیٛاہ گوٚو؟ اَکھ چھُ وَنان، یہِ دارِ مےٚ 2 رۄپیہِ، بیٛاکھ چھُ وَنان، یہِ بہٕ دارَس 1.5۔ اَتہِ کۭتِس چھےٚ فرق؟ 50 پونٛسہٕ۔ یُس یہِ 2 رۄپیہِ اوس وَنان، یہِ اوس پوٚز وَنان، یُس 1.5 اوس وَنان، یہِ چھُ اَپُز۔ أمۍ دوٚپ، وۄنۍ کَرو تۄہہِ بہٕ فٲصلہٕ، اَتہِ چھُ زیادٕ مسلہٕ کینٛہہ۔ ژوٗنِم گٔے ہُمِس، یُس یہِ 2 رۄپیہِ وول، أمِس گوٚو نہٕ یہِ گوٚو۔ کیٛازِ یہِ گوٚو نہٕ رٲضی کینٛہہ۔ مگر تِکیٛازِ یہِ اوس عٲلِم، أمِس پیوٚو مانُن۔ گوٚو دۄن دۄہَن۔ دوٚپمَس، مےٚ کوٚر یِمَن فٲصلہٕ، یہِ چھُ تَمے ژوٗنیُک ایذا مےٚ، یوٚتام روزِ محشر گژھِ۔ روزِ محشر۔ یہِ چھُ تَمہِ کُے توٚتام روزِ محشر لگہِ، توٚتام چھُ بخشہِ اگر جناب محمد، تَمہِ ساتہٕ مطلب۔ یہِ چھُ مےٚ ایذا پرٛٮ۪تھ ساتہٕ پَتہٕ چھُ مےٚ یِوان۔ وقت پانَس کَرِ۔ وقت پنٛنِس۔ کَتہِ؟ یہِ سیٖرت علی مرتضیٰ چھِ، مرثی چھِ یِمَے۔ مرثی چھِ یِمَے۔ بلکہِ اگر ییٚمہِ دُنیا منٛز نیرَکھ، اَتِکۍ لوٗکھ گژھن پھِرٕنۍ۔ یہِ کیُتھ اوس، یہِ اوس بکار یِوان، کورِ مالٮ۪ن۔ بیٛاکھ اوس، الوداع گژھِ گژھُن۔ اگر نعوذ باللہ تِمو بد ووٚن، کانٛہہ چھُ آسان، اِنشاء اللہ ییٚتہِ چھِ سٲری آسان، پرٛٮ۪تھ کُنہِ جایہِ آسان۔ کانٛہہ زیُٹھ چھُ آسان گامَس منٛز، ییٚمہِ میدان چھِ سٲری لۄکٕٹۍ چھِ دَپان، بَجہِ بَلاے تَلہٕ گٔے آزاد۔ سٲری چھِ وَنان۔ مطلب، أمۍ چھُ کریکٹر، یہِ چھُ کِردارٕے آسان تیُتھ بَنومُت۔ جناب رسول خدا فرماوان، تُہُنٛد گژھِ گژھُن، یُتھُے لُکھ یہِ وَنان، تُہُنٛد گژھِ زانُن، یہِ چھُ جہنمس منٛز۔ اگر لُکھ أمِس اَصٕل وَنان، تُہُنٛد گژھِ زانُن، یہِ چھُ صلوات پٔرِو۔ اللهم صل على ییٚلہِ محمد وآل محمد۔ حٲج ییٚلہِ گرِ چھِ نیران، ییٚلہِ یہِ مران چھُ اِنسان، اَمہِ ساتہٕ تہِ چھُ مرثی پَران، وَدان۔ أمِس کفن والا، ییٚلہِ حٲجی نیران چھُ، اَمہِ ساتہٕ تہِ چھُ یی۔ ییٚلہِ أمِس چھِ گَرِکۍ ترٛاوان، یہِ چھُ برابر تَتھ، أمِس چھُ خۄدا صٲبَس أمِس درس دیُن۔ محشر پاوُن چھُس یاد۔ اَمہِ پَتہٕ ییٚلہِ یہِ نیران، کَڑناوان چھُس پَلو، وال سا تکبُر بۄن، تکبُر چھی پَلوَن ہُنٛد، رۄپیہِ چھے کَڑ، بہٕ بَناوَتھ ژٕ گۄڈٕ ہُمِس غریٖبَس ہیوٗ۔ ییٚلہِ تۄہہِ پننہِ جایہِ فٲصلہٕ کرُن، ییٚتہِ چھَنہٕ وۄنۍ فرقا، نہ چھُ ییٚتہِ پادشاہی تہٕ نہ چھُ ییٚتہِ غۄلامٕے، ییٚتہِ چھِ سٲری ہِوی۔ پَلو کَڑناوان۔ تَتہِ اوس دَپان، شکل چھے اَصٕل، کَتھ ژٕ وۄنۍ مَس تہِ۔ اَتہِ ما چھُس کینٛہہ؟ یِم چھِ درس، یِم چھَنہٕ کامہِ۔ پروردگارَس گژھِ چانہِ مَس کاسنہٕ سۭتۍ کینٛہہ۔ أمِس کیٛاہ گژھِ؟ نہ ہُرِ سۭتۍ، نہ چھانہِ سۭتۍ، بلکہِ تہِ ژےٚ چھِ دِوان درس، ییٚلہِ ییٚمہِ دُنیا نیرَکھ کِہیٖنۍ آسہِ، کِہیٖنۍ آسہِ۔ مَس چھُس کاسناوان۔ اَمہِ پتہٕ چھُ یہِ خانہ کعبس کران طواف۔ اَمہِ پتہٕ گوٚو، ییٚلہِ یہِ طواف چھُ مۄکلاوان کٔرِتھ، دپان، یۄس یہِ جسمٲنی غزالت چھِ، پروردگار چھُس اَمہِ طواف کہِ برکتہٕ یہِ جسمٲنی غزالت سٲرٕے دوٗر کران۔ اللهم صل على محمد۔ یہِ اکھ، حٲج صٲبس چھُ گژھُن حجس۔ کوتٲہی گژھِ کُنہِ جایہِ، یہِ تھٲیزِ نہٕ کامہِ، یہِ کٲم چھَم کَرٕنۍ، یہِ کٲم چھَم کَرٕنۍ۔ نہ، نہ، یہِ تھاوِ دِلَس منٛز یُتُے، اگر مےٚ کُنہِ جایہِ گژھِ تہِ، پروردگارَس تَگہِ پانَے شیرُن۔ مگر وَدِ زار زار یُتُے، مےٚ گژھِ پروردگار گژھُن پانہٕ رٲضی۔ مےٚ میوٗل موقعہٕ یہِ زِندگی منٛز، بہٕ کَرَن پروردگار رٲضی، بہٕ کَرٕ پَنُن پان آز پاک۔ پَتہٕ چھُ چٮ۪وان یہِ آبِ زمزم طواف کٔرِتھ، آبِ زمزم۔ امام جعفر صادق فرمان، یُتھُے آبِ زمزم اکھ قطرٕ چھُ اندر گژھان، پروردگار چھُ أمِس روحٲنی غزالت دوٗر کران۔ اللهم صل على محمد وآل۔ ندا میانہِ بندٕ، آز چھُکھ ژٕ وۄنۍ تیُتھُے، یِتھ کٔنۍ بہٕ یژھان۔ مےٚ نِش میلی ژےٚ وۄنۍ تہِ، یہِ آز ژٕ یژھان چھُکھ۔ صلوات۔ اللهم صل على محمد۔ الہی پروردگارا، ژےٚ تہِ چھے یہِ حضرت زہرا، ژےٚ تہِ چھے جناب رسول خدا۔ اَسہِ تہِ کر زندگی منٛز اَکہِ لٹہِ حج بیت اللہ۔ آمین۔ واتکھ یِمن جایہِ۔ یعنی یُس نہٕ واتہِ، تٔمِس خٲطرٕ چھُ ییٚتی امام جعفر صادقن توشہٕ تھوٚومُت۔ دَپان، سُے مرتبہٕ چھُ یَتھ جایہِ، ییٚتٮ۪تھ گژھِ میٲنِس جدس امام حسین۔ تہٕ پَنُن روٗزِو مولا سُنٛد ناو۔ کعبس، کعبس ییٚلہِ بونہِ ؤنِو کعبس ییٚلہِ بونہِ اللهم صل على محمد وآل محمد۔ ژوٚٹ پَہن۔ سپُد الہام۔ اللهم صل على محمد وآل محمد۔ ژوٚٹ کرنس چھُ یی کمزوری چھےٚ۔ بہرحال، حضرت زہرا گٔے دوست۔ آمین۔ یعنی بۄنہٕ گژھِ تیُتھُے آسُن ماحول۔ تِکیٛازِ اگر بہٕ زیوٗٹھ ترٛاوٕ، یہِ ڈَلہِ مےٚ چھُ پَتہ۔ یہِ چھُ وۄنۍ تیُتھُے پٲٹھۍ ترٛاوُن، یِتھ کٔنۍ تۄہہِ وٕنکٮ۪س تَگہِ اِنشاءاللہ۔ صلوات پٔرِو۔ اللهم صل على محمد۔ ییٚلہِ ترٛٲوۍ اسماعیل، ییٚلہِ کرہن۔ اللهم صل على محمد وآل محمد۔ قربان۔ بہٕ چھُس اوسُکھ بیٚیہِ گۄڈٕنٮ۪تھ پٮ۪ٹھ۔ پنُن ؤنِو گوشے جگر گوشے۔ اللهم صل على محمد وآل محمد۔ مدد موٗجوٗب حضرت۔ ذِکرِ زہرا۔ یعنی ژٕ کر شروع، بہٕ تہِ پَرٕ نفس، بہٕ تہِ پَرٕ ذِکرِ علی، بہٕ تہِ پَرٕ ذِکرِ خۄدا، بہٕ تہِ پَرٕ ذِکرِ رسوٗلِ خۄدا۔ تَمہِ پَتہٕ منٛگ ژٕ توفیٖق فاطمہ زہرا۔ ژٕ ترٛاو آواز یَلہٕ، اَتھ شیرِ پانَے حضرت زہرا۔ مگر پانہٕ ییٚلہِ ژٕ کوٗشِش کَرَکھ، پانَے میلہِ نہٕ زٕہٕنۍ۔ گوشے قربان پناہ۔ جگر گوشے۔ ابراہیم کعبہٕ روٗد۔ سارے کامہِ گٔے برابر، یَتھ چھےٚ وۄنۍ قۄربٲنی ہٕنٛز ضروٗرت۔ یہِ وَنہٕ ہا بہٕ ییٚتہِ، یِم چھِ مشہوٗر قۄربٲنی۔ زٕ ژور توکُن گژھنہٕ، یِم قانوٗن بنے شریعتس منٛز۔ اکھ یُس جناب عبدالمطلبن تَمہِ ساتہٕ، بیٚیہِ جناب رسوٗلِ خۄدایَن أکِس زانوَس پٮ۪ٹھ اوس مظلوٗمِ کربلا، بیٚیِس زانوَس پٮ۪ٹھ اوس پَنُن اولاد ابراہیم۔ دوٚپُکھ، یا رسول اللہ، دۄیو منٛز دِنہٕ اکھ کَرُن أکِس پٮ۪ٹھ قۄربان۔ جناب رسول خۄدایَن کوٚر پَنُن اولاد حسینَس پٮ۪ٹھ قۄربان۔ ییٚتہِ چھِ قۄربٲنی ہٕنٛز ضروٗرت۔ دَپنَکھ تیٚلہِ خلیٖل رُتبہٕ لَبَکھ۔ قۄربٲنی چھِ کعبَس ضروٗرت۔ یُس قانوٗن بنے پتہٕ، تَو روزِ یَتھ کٲنٛسہِ حٲجِس چھُ قۄربان، یُس تہِ تِمن واتہِ۔ خۄدا کٔرِن اَسہِ تہِ نصیٖب۔ یِمن جایَن واتہو أسۍ تہِ۔ روحٲنی غذا میلہِ ہے اَسہِ تہِ اِنشاءاللہ۔ اُستاد تہِ مجلِس منٛز تُہۍ، تۄہہِ ما کیٛاہ مرضی پَرٕ بہٕ، تُہۍ چھِو زانان وٲلۍ۔ یا اللہ واسطہٕ چھی حضرت زہرا۔ یِم تہِ ذٲکریٖن مرثی پَران، اَسہِ تَگہِ نہٕ پَرُن، نہ توٚگ اَژنُے یَتھ مجلِس۔ تِہنٛدے پاس سون پَرُن تہِ کٔرۍ زِ قبوٗل۔ سون سایہِ تھٲیزِ موٗجوٗد۔ یِمن منٛز کر سون ناو تہِ شٲمِل۔ حقیٖقی مرثی پَرنُک توفیٖق کر عطا۔ دَپہِ صُبحَس نوٗرِ دیٖدار مقبوٗل قبوٗل۔ تھوٚد پَہم نیٖزِ اَلا مَنٕے کوٚرہَم اَلا۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ وٕنکیٚس ژھۄپہٕ کٔرِتھ، اَمہِ پَتہٕ دِمو نہٕ بہٕ تۄہہِ ژھۄپہٕ کَرنہٕ۔ ؤنِو اَلا مَنٕے کوٚرہَم اَلا۔ اللهم صل على محمد۔ پانے کرے سر جدا۔ کردگارنے یہِ حُکُم کوٚرُم، کردگارنے۔ اللهم صل على محمد۔ یا اللہ ووٚنُس برونٛہہ کُن، دوٚپنَس حُکُم آو از طرفِ پروردگار، بہٕ کرے پانے تہِ سر، ژٕ یَتھ أمِس بہٕ پَرٕ دربار۔ گۄڈٕ پٮ۪ٹھ بیٚہن جوان، مِصرٕ وَنہٕ بہٕ، یِمن چھُ اوس کھولُن۔ دپان پوٚتُر والیو، یہِ فرمان بابہٕ صٲبُن۔ ؤنِو، یہِ فرمان۔ اللهم صل على محمد۔ اَکہِ لَٹہِ وَنہٕ بہٕ، شُکُر کٔرِتھ، دوٚیمہِ لَٹہِ چھُ تۄہہِ پانَے وَنُن رَلٲوِتھ۔ بوزِ ذبیح اللہ کرِ نوٚے کلام بوز۔ کرِ نوٚے کلامو یہِ قربان۔ حضرت زہرا کٔرِو پَرُن قبوٗل۔ آمین۔ یہِ فرمان باب صٲب، بوزِ ذبیح اللہ۔ دوٚپنَس بابو، کھیوم قربان کٔشیٖر جان۔ ہل بسم اللہ، چھُ حکمِ علامو، کٔرِو قربان۔ محمد و آل محمد۔ کٔرِو قربان، گژھِ یہِ جان۔ ہل بسم اللہ، چھُ حکمِ علامو۔ کٔرِو قربان۔ اللهم صل على محمد وآل محمد۔ اَتہِ ٲسِو تُہۍ بَتہٕ کھیوٚن۔ تُہۍ روٗزِو آرام سان، تُہۍ مہٕ کٔرِو ہورٕ یورٕ۔ بہرحال، یہِ چھُ وقتٕے وۄنۍ۔ ییٚلہِ مِصرِ ؤنِتھ ییٚلہِ اوس کھولہِ کانٛہہ، اَتھ کیٛاہ کَرٕ؟ ہدیہ جناب علی مرتضیٰ علیہ الصلوۃ والسلام، بلند صلوات۔ اللهم صل على محمد۔ خدا کٔرِن بہتر فاطمۃ الزہرا۔ پرٛٮ۪تھ کٲنٛسہِ اولادس مٲلِس ماجہِ خدمت کرنُک توفیق عطا۔ آمین۔ نتہٕ چھُ ییٚلہِ امام جعفر صادق سوال کوٚر، یا امام، فرموونس، اگر صُبحٲے اولاد صرف اکھ نظر کرِ مٲلِس ماجہِ محبتٕچ، یعنی صُبحٲے وٕچھِ نِندرِ وۄتھُن پننِس مٲلِس ماجہِ محبتٕچ نظر، شفقتٕچ نظر، یُتھُے نظر کرِ، اجر کیٛاہ میلٮ۪س پروردگار سٕنٛدِ طرفہٕ؟ اجر میلٮ۪س اکہِ حجٕکۍ تہٕ عمرٕکۍ ثواب کرٮ۪س خدا۔ اللهم صل على محمد وآل۔ سوال، یا امام، اگر دۄیہِ لٹہِ وٕچھِ؟ دوٚپنس، زٕ حج تہٕ زٕ عمرٕ، یوٚتام عدد ووت 70۔ دوٚپنس، اگر 70 لٹہِ تہِ نظر کرِ، پروردگار کرٮ۪س 70 حجٕکۍ تہٕ 70 عمرٕکۍ ثواب عطا۔ اللهم صل على محمد وآل محمد۔ جوانو، فٲیدٕ تہِ چھُ واللہ۔ ماجہِ ہٕنٛدٮ۪ن فرضن، مٲلۍ سٕنٛدٮ۪ن فرضن۔ تیٚلہِ نیرکھ صُبحٲے، مٲلِس ماجہِ وٕچھ شفقت چھِ۔ پتہٕ وٕچھ ژٕ پروردگار سُنٛد کیٛاہ چھُ، طرفہٕ کوتاہ میلہِ۔ بابا، یہِ چھُ حُکمِ پروردگار۔ اما مےٚ تہِ چھِ کینٛہہ تھاوان۔ یہِ چھُ یِوان۔ اے بابا! یۄس لٲزِم چھم میٲنۍ وصیت۔ أنۍزٮ۪م انجامو، یۄس لٲزِم چھم۔ یۄس لٲزِم چھم۔ یِمن ہُنٛد ناو اَمہِ ساتہٕ تھوٚو تٔمۍ، خۄدا کٔرِنۍ تِمن منٛز سون ناو شٲمِل۔ آمین۔ یۄس لٲزِم چھم۔ کیٛاہ سا وَنُن؟ ترٛےٚ ؤسیت۔ جوانو، دِل نیٖزِ در صحرائے۔ تِمنٕے دِلن منٛز یِمن نظرِ ہدایت گژھِ از فاطمہ زہرا، یتھ مسجد منٛز چھُ ہٮ۪س کرُن۔ یعنی کُن نتہٕ کُن رٔنٛگۍ گژھِ نہٕ برونٛہہ کُن یُن دِلہٕ منٛز کُنہِ تہِ خیالس نِش۔ صرف گژھِ اَکوے خیال تھاوُن، أسۍ دِمو تسلی فاطمہ زہرا۔ اکھ ؤسیت کیٛاہ؟ اکھ مَرُن میون جیٚنہِ ماجہِ واتنٲوزٮ۪م لِلہ دوستن سلامو۔ اکھ مَرُن میون۔ یاد کران۔ تقریباً علی اکبر کرون یاد، اکھ مَرُن میون۔ قبوٗل۔ ؤلِو ییٚتی کرناوو دستخط فاطمہ زہرا۔ یۄس دستخط کرِ نا یہِ فاطمہ، تَتھ بیٚہہ تایہِ قبرِ پٮ۪ٹھ وَدُن۔ أمِس زہرا شوجہِ چھُ قسم حضرت زہرا۔ ییٚلہِ واتہِ حضرت زہرا سٕنٛدِ قبرِ پٮ۪ٹھ، تَتہِ دَپٮ۪س، یا زہرا، جماعت اوس جمع گٔمٕژ۔ اَسہِ سارنٕے ہٕنٛدِ طرفہٕ واتنایہِ سلام فاطمہ زہرا۔ اکھ مولوی۔ گٔے زٕ، جدِ ؤنۍزِ میانہِ مرگٕچ خبر۔ بیٚیہِ میانٮ۪ن دوستن ؤنۍ زِ میٲنۍ، یعنی اَسہِ کرا یاد۔ گٔے زٕ، بیٚیہِ کیٛاہ؟ بیٚیہِ دست پاین گٔنٛڈ کٔرۍزٮ۪م۔ خدایا، جان سون فدا مظلوٗمِ کربلا۔ یُس نہٕ کھٮ۪مہٕ ہولا، وُچھ شراکہِ کُن یامو، بیٚیہِ دست پایہِ۔ درس پرُن، اگر نہٕ ؤنِو ییٚتی تیٚلہِ گوٚو درس پرُن۔ مگر دٔلیٖل چھو حضرت زہرا۔ ییٚتی دِیِو دعوت۔ وَن حظ اَکہِ پھِرِ بیٚیہِ، وَن حظ۔ بس، بس، بس۔ اَکہِ پھِرِ، اَکہِ پھِرِ۔ بیٚیہِ دست پایہِ۔ امام حسین۔ یعنی امام حسین گوٚو نہٕ پٔژھۍ، پٔژھٮ۪ن کوٚرُکھ۔ ہے مگر علی اکبر روٚٹُن کۄچھِ پٮ۪ٹھ۔ اَمہِ پتہٕ دوٚپنَس، نیر، بیٚیہِ دَپ مےٚ لاگ جام۔ نٔے جام مےٚ کوٗر، مےٚ چھُ سالَس گژھُن۔ ییٚلہِ یہِ پننہِ ماجہِ نِش آو، دوٚپنَس، بیٚیہِ مےٚ کوٗر، مےٚ لاگ نٔے جام۔ دوٚپنَس، کیٛاہ گوٚو؟ دوٚپُن، مےٚ چھُ سوالَس گژھُن۔ اَمہِ ہیوٚو باغ۔ دوٚپُن، یہِ چھُ سوالُک وقتٕے۔ کیٛازِ دَم وٲژ ضوٚرَتھ؟ واللہ سوٗرٕ اگر مےٚ بَنہِ ہے، بہٕ وَنہٕ ہا سوٗرٕ مےٚ۔ کیٛازِ جامہٕ گَنٛڈٮ۪س سوٚرمہٕ لاگٮ۪س۔ ہے واللہ، تُہۍ أنِو کربلہٕچ پوٚتُر موج یاد۔ کیٛازِ جامہٕ گَنٛڈٮ۪س۔ کیٛاہ محبت بلا۔ دوٚپنَس، جل یی زٮ۪مو۔ چھُ کیٛاہ؟ جل یی دِ۔ مگر جان سون فدا کربلہٕچن پوترن ماجن۔ یِم چھِ اولادن پھیٚکراوان۔ دپان چھِکھ، دۄدس چھو تیٚلہِ بخشٲیِش، ییٚلہِ جان کٔرِو نثار امام حسین۔ اے امام حسین پوتر دادیو، کس کس چھُ شوق حجس گژھنُک؟ دید جام گنجے۔ جان وَنَے مےٚ ژےٚ کُن کر روزم، کاش وَنَے مےٚ ژےٚ کُن۔ لَگہِ ژےٚ یَتھ کالس مے زُو نیرٮ۪م لَگہِ۔ جان وَنَے مےٚ ژےٚ کیٛاہ چھُ وَنَے مےٚ ژےٚ کُن؟ گٔے اکھ پوٚتُر ووٚن، جان سون فدا کربلہٕچن پوٚتُر ووٚن۔ مگر یہِ اکھ مِصرٕ وَنہٕ ییٚتہِ۔ تِکیٛازِ تیٚلہِ چھَم حضرت زہرا۔ أمۍ مِصرٕ چھُ مےٚ پارٕ پارٕ کوٚرمُت۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ مُصیٖبت اِمام حُسین۔ تٔمِس زوال۔ دوٚپنَس، کمرس تہِ بلٮ۪م نہٕ، ڈٮ۪کس تہِ بلٮ۪م نہٕ۔ دوٚپنَس، سیٖنس کیٛاہ چھُ یا حُسین؟ دوٚپنَس، یہِ چھُے زخم علی اکبر۔ دَپان، یہِ رۄخصتس آو جناب علی اکبر۔ اَمہِ پتہٕ اِمام حُسینن دوٚپُس، گژھ رۄخصت ہے جناب زینبس۔ ییٚلہِ اوس خیمس منٛز سارے بیٖبہٕ گٔے أنٛدۍ أنٛدۍ جمع۔ تام درٛایہِ دٮ۪د علی اکبر۔ مونُن ما موج لٲجی۔ ہمار جنگلن پھیرو۔ ولا ییٚلہِ درٛاو میدان، کھُرِ پیوٚو علی اکبر۔ صدا دیُتُن بابا۔ آ بابا۔ موج سٲنۍ سلام اوس نَیہِ۔ ترٛیش امام حسین۔ ییٚلہِ ووت شاندس پٮ۪ٹھ علی اکبرس، مظلومِ کربلا، کوٚٹھۍ پٮ۪ٹھ روٚٹُس سر۔ کیٛاہ صدا دیُت؟ ہیٚکیٛاہ کانٛہہ دوستدار اِستاد روٗزِتھ؟ آ پوٚتُرو، چانہِ مرنہٕ گٲشرو۔ ہاے، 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 ہاے۔ یا اللہ، واسطہٕ چھُے جناب علی اکبر۔ اَسہِ تہِ کر حجِ بیت اللہ نصیب۔ اَسہِ تہِ کر زیارت مظلومِ کربلا نصیب۔ واتکھ یِمن جایہِ۔ یہِ صدا دیُت کٔمۍ؟ مظلومِ کربلا۔ مگر تام درٛایہِ دِل علی اکبر۔ آ پوٚتُرو، بہٕ ٲسٕس دپان کیٛاہ سنا۔ بوٗزِتھ ؤنۍ زِ خۄدایے، یہِ چھِ بہٕ ٲسٕس دپان کیٛاہ سنا، یہِ چھِ خدایے اکبر کرو۔ اللہ، یُتُے چھُ کٲفی۔ صدا دیُتنَس۔ ژٕ شوٗبہٕ ڈولہِ سۭتۍ فاطمس۔ ژٕ شوٗبہکھ ڈولہِ۔ ژٕ شوٗبہکھ ڈولہِ۔ یہِ چھُ مُصیٖبت یہِ۔ تشوبات، تشوبات۔ أمِس پھِرٕنۍ مُصیٖبت۔ یہِ چھےٚ سوٗر اِمام حُسین ناو۔ مےٚ نووُس کفنُک کڑہم سر پایے گڑہم۔ بلایے پھٹوٕنۍ دارِ مرہم۔ بس، بس، الہی پروردگارا۔ در نظر سُہ بیمار اکھ، ژٕ چھی بیمار کربلا۔ تٔمِس تام سارنٕے بیمارن کر شفاعت۔ آمین۔ چھُ امام حسین، نومن ترٛٮ۪ن مِصرن دیٖزِ دعا۔ ؤلِو، زن چھِ کربلہٕکِس میدانس۔ امام جعفر صٲب فرمایو، یُس نہٕ واتہِ، تٔمِس خٲطرٕ چھُ توشہٕ ییٚتی۔ سُہ واتہِ ستہِ لٹہِ۔ بیٚیہِ کَس سۭتۍ؟ جناب رسول خدا۔ انہِ سُے ست۔ حسین مظلوم۔ کُس روزِ بِہِتھ؟ کُس روزِ بِہِتھ؟ یُس واتہِ۔ ؤنِو، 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 امام حسین۔ اَمہِ سُے ست۔ نہ، ییٚتہِ اگر بٮ۪مار آسہِ کانٛہہ، یا بٮ۪مار دار پننہِ جایہِ روزِ سا۔ آہ، امام حسین۔ دپان قبلۂ عالمس دما، یُس ودِ امام حسین، پتہٕ بیٚیہِ یُس ودِ امام حسین۔ محمد گوٚو امام حسین دۄکھ لد۔ بیٚیہِ چھُ امام حسین، أمِس حٲجِس چھُ گژھُن۔ یہِ وٕچھ، حٲجِس چھُ دستوٗر۔ أمِس چھِ صفا و مروہ ستھ چکر کرٕنۍ۔ کُنہِ جایہِ چھُس تیز پکُن، کُنہِ جایہِ چھُس وارٕ وارٕ پکُن۔ یعنی کُنہِ جایہِ چھُس ہُکُن پکُن، کُنہِ جایہِ چھُس لۄکٕٹۍ لۄکٕٹۍ قدم تُلٕنۍ۔ سوٗر امام حسینن۔ دپان، امام حسینن کٔرۍ 72 طواف۔ 72 سیٖر وٲیِو۔ 72 طواف کٔرۍ۔ اکھ طواف کوٚرُن ییٚلہِ علی اکبر گُرِ پیوٚو۔ یہِ درٛاو مظلوٗمِ کربلا۔ اَمہِ پتہٕ پیوٚو پتھر، اَمہِ پتہٕ چھُ وارٕ وارٕ پکان۔ یعنی اکھ طواف۔ ساروی کھۄتہٕ بوٚڑ طواف کوٚرُن ییٚلہِ جناب عباس پیوٚو گُرِ۔ امام حسین درٛاو تیز، اَمہِ پتہٕ پیوٚو بُتھِ کِنۍ پتھر۔ ییٚلہِ نظر کٔرٕن بۄن کُن، اَتہِ وٕچھن زٕ شانہٕ حضرت عباس۔ نَیزٕ دیُتُن زٔمیٖنَس، یِم بازوٗ رٔٹِن کۄچھِ پٮ۪ٹھ۔ آ، ووٚنُن با عباس با۔ مےٚ کَس ترٛاوان چھُکھ؟ یہِ تُل صدا پتہٕ نَیہِ خیمس نزدیٖک۔ یور درٛاے جناب زینب۔ دوٚپنس بایو، یتھ وتہِ پٮ۪ٹھ تس ترٛاوان چھَم بیٚنہِ۔ یتھ سایبانس تل۔ تیٚلہِ چھَم امام حسین۔ بہٕ وَنہٕ نہٕ، مگر اَمہِ ساتہٕ چھِ استاد جناب زینب، اَمہِ ساتہٕ چھِ استاد مظلوٗمِ کربلا۔ کُس روزِ ییٚتہِ بِہِتھ؟ کیٛاہ چھُ سزا امام حسینن تَتہِ؟ تام واتن، یِم تتہِ کن دِن، تتہِ آسہِ اکوے آواز گژھان۔ اَسہِ دۄدرن اُستخان شپن یتھ جایہِ۔ سۄ میٚژ تہِ آسہِ کران